نمبر 2، اسہِ چھُ الحمدللہ علماءن ہٕنٛزِ شکلہِ منٛز اکھ تیُتھ سرمایہِ، ییٚمِچ نظیٖر پیش کرنس باقی سٲری نظم عٲجز تہٕ قٲصر چھِ۔ یُتھ علمی سرمایہِ یتھ جماعتس ربن چھُ عطا کوٚرمُت، اتھ علمی سرمایس چھِ قدر کرنٕچ ضروٗرت، اتھ علمی سرمایس سۭتۍ چھِ جُڑنٕچ ضروٗرت، تِکیازِ یوٚتامتھ أسۍ علماء ربانیٖنن سۭتۍ جُڑِتھ روزو، توٚتامتھ گژھو نہٕ أسۍ فتنن، آزمٲیشن تہٕ انحرافاتن تہٕ گمرٲہی ہٕنٛدۍ شکار۔ لہذا چھُ علماء راسخینن سۭتۍ جُڑِتھ روزُن سون فرض، اسہِ پٮ۪ٹھ ضروٗری۔ یِتھے کٔنۍ چھِ سانٮ۪ن علماہن، سانٮ۪ن واعظینن، سانٮ۪ن خطیبن، سانٮ۪ن امامن پٮ۪ٹھ تہِ امہِ لحاظن بٔڑ ذمہٕ دٲری عٲیِد گژھان۔ تِمن چھُ سونٛچُن، تِمن چھُ تصور کرُن، أسۍ کتھ جایہِ چھِ کھڑا گژھان، أسۍ کٕہٕنٛز نیابت چھِ کران، أسۍ کٕہٕنٛز وراثت چھِ پکناوان۔ لہذا سۄ وراثت بٲگراونہٕ وِزِ چھِ تِمن علماہن، تِمن خطیبن، تِمن واعظن، تِمن امامن پننیو شخصی ضروریاتو، ترجیحاتو تہٕ مفاداتو کھۄتہٕ بالاتر گٔژھِتھ یتھ دیٖنس حقیقی نمائندگی کرٕنۍ۔ منبر و محرابُک حق چھُ ادا کرُن کہِ صاحب منبر حضرت محمد عربی صلی اللہ علیہ وسلم یِم ارشادات فرمٲو، یُس دیٖن دیُت، سُے دیٖن چھُ برونٛٹھ بلا کم و کاست حکمت سۭتۍ، ادع الی سبیل ربک بالحکمت والموعظۃ الحسنۃ وجادلہم بالتی ہی احسن۔ یہِ چھُ اسہِ پیش کرُن۔ نمبر 4، اسہِ چھُ یتھ جماعتس منٛز تتھ مقصدس تہٕ تِمن جاین یِمن أسۍ مساجد چھِ ونان، یِمن أسۍ مساجد چھِ ونان، یِم مسجد أسۍ آز تعمیٖر چھِ کران، یِمن مسجدن چھِ اسہِ سۄ حیثیت دِنۍ یۄس اتھ مسجد قرنِ اول دورِ صحابہن منٛز یۄس اتھ مسجد حیثیت ٲس، أزکِس زمانس تہِ چھِ اسہِ اتھ مسجد سۄے حیثیت دِنۍ۔ امیُک مطلب چھُ یہِ، یُس اتھ مسجد منٛز أسۍ بطور امام، بطور خطیب کھڑا کرہون، اسہِ چھِ أمِس سۄ حیثیت دِنۍ کہِ یاد تھاوُن، اتھ جایہِ گوٚو کھڑا محمد رسول اللہ صلی اللہ علیہ وسلم، اتھ جایہِ گوٚو تِمن پتہٕ کھڑا ابو بکر صدیق رضی اللہ عنہ، تمہِ پتہٕ عمر فاروق رضی اللہ عنہ، تمہِ پتہٕ عثمان غنی رضی اللہ عنہ، تمہِ پتہٕ علی مرتضیٰ اور وقتٕکۍ خلفاء، تِم گٔے اتھ جایہِ کھڑا۔ سٲری لُکھ ٲسۍ تِمن ماتحت، تِہنٛز کتھ ٲسۍ مانان اور تِمن ٲس یہِ حظ یہِ عزت تہٕ اکرام چیو نظرو سۭتۍ یِوان وٕچھنہٕ۔ آز چھُ اسہِ یہِ منصب فراموش کوٚرمُت، یہِ منصب چھُ اسہِ پننہِ جایہِ کھۄتہٕ بۄن وولمُت اور اسہِ چھُ یہِ اکھ مُلٲزِم اکھ سمجھمُت۔ مسجد چھُ آسان اکھ مُلٲزِم امام، بیٛاکھ مُلٲزِم گوٚو حمٲمۍ۔ تقریباً چھِ انتظامیہ کمیٹی یا یِم مقٲمی جمعیت ییٚمہِ ساتہٕ یِم کتھ چھِ کران، ییٚمہِ ساتہٕ یِم تنخواہ چھِ متعین کران، ییٚمہِ ساتہٕ روزنُک انتظام چھِ کران، امہِ ساتہٕ چھِ یِم حمٲمِس تہٕ امامس أکسٕے گیٚجہِ گنٛڈان، أکسٕے طرزس پٮ۪ٹھ۔ بسا اوقات چھُ یہِ امام مکلف یِوان ٹھہران، ژےٚ چھے بانگ پرٕنۍ، ژےٚ چھے مسجد صاف کرٕنۍ، ژےٚ چھُے موٹر آن کرُن، ژےٚ چھے یہِ حظ یہِ انوٲٹر چالو کرُن، ژےٚ چھُے فین چلاوُن، ژےٚ چھے یِم۔ کیا قرنِ اولس منٛز ہم وہی اسلام چاہتے ہیں جس کا عملی نمونہ رسول اکرم صلی اللہ علیہ وسلم نے دکھلایا؟ کیا تتھ زمانس منٛز ٲسا امام سٕنٛز یِہے حیثیت؟ کیا تتھ منٛز اوسا امام سُنٛد یِہوے مقام؟ کیا تتھ منٛز اوسا امام سُنٛد یِہوے عزت؟ بہٕ ونہٕ اتٮ۪تھ کہِ سانیو منتظمینو تہِ اور سانیو امامو دۄشوے کوٚر اتھ منصبس سۭتۍ ناانصٲفی۔ اور بہٕ چھُس بحیثیت خادم قوم تۄہہِ دعوت دِوان کہِ اتھ منصبس سۭتۍ کٔرِو انصاف، اتھ منصبس سۭتۍ کٔرِو انصاف، امام سٕنٛز کٔرِو تعظیٖم، تِکیازِ أمۍ سٕنٛدِس سیٖنس منٛز چھُ رۄب سُنٛد قرآن اور یہِ چھُ سانہِ نمازن ہٕنٛز امامت کران، پیشوٲیی کران۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، انما جعل الامام لیؤتم بہ۔ یہِ امام چھُ آمُت امہِ موٗجوٗب امام بناونہٕ تاکہِ أمۍ سٕنٛز یی اقتدا کرنہٕ، أمۍ سٕنٛز یی کتھ ماننہٕ، أمِس یی پتہٕ پتہٕ پکنہٕ۔ فاذا کبر فکبروا۔ ییٚلہِ یہِ گۄڈٕ اللہ اکبر پرِ، تیٚلہِ چھُ پٔتمٮ۪ن پرُن، أمِس برونٛٹھ چھُ نیرُن، أمِس سۭتۍ چھُ روزُن۔ سٲری تعریٖف تس ذاتِ ذوالجلال والاکرامس برحق، یسُنٛد نام پاک چھُ حضرت اللہ جل شانہ۔ سُے سون معبود برحق۔ تٔسۍ ووت شوٗبہِ سون سجدٕ، تٔسۍ ووت شوٗبن عبادت۔ بے شمار درود و سلام بر ذات اقدس حضرت رسول اکرم صلوات ربی و سلامہ علیہ، یِمو اللہ سبحانہ و تعالیٰ سُنٛد دیٖن اسہِ تام واتنوو اور عملی طور ہیٚچھنووُکھ اُمتس۔ اے مسلمانو، ترالچہِ بستی منٛز بسن والیو، اہل توحیدو، بہٕ چھُس بحیثیت خادم جمعیت تۄہہِ سارنٕے دِلچو عمیق گہرایو سۭتۍ مبارک باد پیش کران کہِ آز سپدیو ترال کِس تاریخس منٛز گۄڈٕنِکہِ پھِرِ جمعیت کہِ اہتمام یوٗتاہ عظیم الشان اجتماع۔ اور دوٚیِم کتھ، یہِ اجتماع اوس اکھ بوٚڑ مقصد ہٮ۪تھ۔ سُہ مقصد اوس سنگِ بنیاد مسجد شریف۔ بہٕ چھُس اتھ عظیم موقعس پٮ۪ٹھ تۄہہِ سارنٕے مبارک باد پیش کران۔ اور یِمو حضراتو ییٚتٮ۪تھ پنُن مال دامے درمے قدمے سخنے پیش کوٚر، اتھ منٛز یِن تِم سٲری حضرات یِمو زٔمیٖن خٲطرٕ وتھ ہموار کٔر، بایِچ کوٗشِش کٔرٕکھ، اور آز گٔے تِم یتھ قٲبِل کہِ أسۍ ترٛاوو یتھ سنگِ بنیاد۔ اور سانیو اہل توحیدو کوٚر اسلافن ہٕنٛدِس نقشس پٮ۪ٹھ گامزن گٔژھِتھ ایثار تہٕ انفاقُک اکھ بے مثال مظاہرٕ۔ اور الحمدللہ أسۍ تھاوو اُمید کہِ سانہِ امہِ مسجدِ ہُنٛد، جاوید صٲب، سانہِ مسجدِ ہُنٛد اکھ پور گوٚو انشاءاللہ تیار۔ انشاءاللہ گوٚو اکھ پور تیار، اور دوٚیمِس پورس خٲطرٕ تہِ کرِ اللہ تعالیٰ تِمن افرادن متعین، یِم اللہ سبحانہ و تعالیٰ سُنٛد یہِ عظیم گرٕ تعمیٖر کرن۔ بہرحال، آز صبحٲے پٮ۪ٹھ یہِ ولولہ انگیز کانفرنس، یتھ منٛز علماء جمعیتو پنٕنۍ گراں قدر خطابات کٔرۍ مختلف موضوعاتن، مگر سٲری ٲسۍ ریلیٹڈ مسجد ہٕنٛدِس ایشوَس سۭتۍ۔ مسجد کیازِ چھِ بناوان؟ مسجد بناون والٮ۪ن ہٕنٛز کیٛاہ عظمت تہٕ فضیلت چھِ؟ اور مسجد بناون والٮ۪ن خٲطرٕ کیٛاہ وعدٕ چھُ کوٚرمُت حضرت اللہ جل شانہن؟ خاص تِم سٲنۍ محترم عبداللطیف بٹ المدنی ٲسِن، ڈاکٹر ظہور احمد ملک ٲسِن، سٲنۍ عظیم محقق، ریسرچر، عالم دین ڈاکٹر مبشر حسن وانی صٲب ٲسِن، یا سٲنۍ ہر دل عزیز خطیب مشتاق احمد ویری حفظہ اللہ ٲسِن، یا سٲنۍ نوجوان ییٚتِکۍ واعظ تہٕ خطیب ٲسِن۔ الحمدللہ، ییٚمۍ جماعتن کوٚر اکہِ نظمُک، اکہِ ڈسپلنُک مظاہرٕ، اور سانیو یِمو علماہو تہِ کٔر انتہٲیی جدوجہد علمی بصیرت سۭتۍ، علمی دلائلو سۭتۍ پوٚر یِم عظیم خطابات کٔرۍ یِمو ییٚتٮ۪تھ۔ اور تۄہہِ گٔے یہِ سعادت حٲصِل کہِ تُہۍ بوٗزِو یِم مواعظ حسنہ بنفس نفیس یتھ اجتماع گاہس منٛز حٲضِر سپدِتھ۔ وۄنۍ چھِ میٲنۍ اکٕے گُزٲرِش، اور سۄ گُزٲرِش آسہِ اکہِ آیتِ مبارکہ مطابق، یتھ منٛز اللہ تعالیٰ فرماوان، "ولو انہم فعلوا ما یوعظون بہ لکان خیرا لہم و اشد تثبیتا۔" اگر یِم مسلمان تہِ عملاون پننٮ۪ن زندگین اندر یہِ تِمن وعظ و نصیحت کرنہٕ چھِ یِوان، یِہوٚے روزِ تِمن خٲطرٕ بہتر اور فتنن، آلامن، گمراہین ہٕنٛدِس یتھ دورس منٛز سپدِ یِہٕنٛز یِہے عمل یِمن خٲطرٕ بچاو تہٕ ثٲبت قدمی ہُنٛد ذٔریعہٕ ثٲبت۔ کیٛاہ بہٕ تھاوا تۄہہِ نِش یہِ اُمید کہِ یہِ کینٛژھا تۄہہِ صُبحٲے پٮ۪ٹھ وُنِس تام بوٗزوٕ، تتھ پٮ۪ٹھ کٔرِو تُہۍ عمل؟ کٔرِوا عمل؟ کٔرِوا عمل؟ اور بفرمان مصطفیٰ صلی اللہ علیہ وسلم، بلغوا عنی ولو آیہ۔ تُہۍ واتنٲوزیو تِمن لوٗکن تام یِمن متعلق فرمووُکھ، فلیبلغ الشاہد الغائب، یُس حٲضِر اوس، سُہ واتناوِ غٲر حٲضرن تام سُہ دیٖن یُس تٔمِس بوزنٕچ سعادت حٲصِل گٔے۔ کیٛاہ یہِ دیٖن، یہِ علم، یہِ عبرت، یہِ درس تۄہہِ صُبحٲے پٮ۪ٹھ روٚٹوٕ، یہِ کٔرِوا تُہۍ پننٮ۪ن اعزہن، پننٮ۪ن اقاربن، پننٮ۪ن اولادن، پننٮ۪ن بٲژن، پننٮ۪ن شریٖکِ حیاتن، تِمن کُن کٔرِوا یہِ ٹرانسفر؟ تِمن تام واتنٲیوا یہِ؟ تِمن تام واتنٲیوا یہِ؟ اور یقیناً تُہۍ تہِ گٔژھِو تیٚلہِ دعوت دیٖن کِس یتھ مِشنس منٛز، یُس بابرکت مِشن چھُ، یُس ساروی کھۄتہٕ اعلیٰ مِشن چھُ، یُس ساروی کھۄتہٕ افضل مِشن چھُ، تُہۍ تہِ کٔرِو پنُن پان اتھ منٛز شٲمِل۔ تِکیازِ فرموو رسول رحمتو صلی اللہ علیہ وسلم، الدال علی الخیر کفاعلہ، یُس خٲرس کُن بیٚین رہبری چھُ کران، تٔمِس تہِ چھُ تیُتُے اجر میلان، یوٗت أمِس عمل کرن وٲلِس چھُ اجر میلان۔ اور اَسہِ چھُ فرمومُت اللہ تعالیٰ ہن، ومن احسن قولا ممن دعا الی اللہ وعمل صالحا وقال اننی من المسلمین۔ تٔمِس اِنسان سٕنٛدِ کھۄتہٕ زیادٕ کُس آسہِ بہتر قولہٕ کلامہٕ رٔنٛگۍ، یُس اللہ تعالیٰ ہس کُن آسہِ بُلاوان تہٕ دعوت دِوان، بیٚیہِ آسہِ عملِ صالح انجام دِوان، بیٚیہِ آسٮ۪س دعویٰ، بہٕ چھُس مُسلمان۔ امہِ رٔنٛگۍ، چونکہ أسۍ چھِ سٲری، کنتم خیر امہ اخرجت للناس تأمرون بالمعروف وتنهون عن المنکر وتؤمنون باللہ۔ تُہۍ چھِو بہتریٖن اُمت، یِم امر بالمعروف نہی عن المنکر انجام دِنہٕ خٲطرٕ تیار چھِ آمٕتۍ کرنہٕ۔ امہِ کِنٮ۪تھ چھِ یہِ ذمہٕ دٲری، یہِ چھَنہٕ ویٖری صٲبسٕے یوت پٮ۪ٹھ، یہِ چھَنہٕ ڈاکٹر مبشر صٲبسٕے یوت پٮ۪ٹھ، یہِ چھَنہٕ ظہور صٲبسٕے پٮ۪ٹھ، یہِ چھَنہٕ ویٖری صٲبسٕے پٮ۪ٹھ، یہِ چھَنہٕ پننٮ۪ن علماہن پٮ۪ٹھ اوت ترٛاونٕچ ضروٗرت کینٛہہ، بلکہِ ییٚلہِ اللہ تعالیٰ فرماوان چھُ، کنتم خیر امہ، اَسہِ چھُ سونٛچُن، أسۍ چھا اتھ خیر امت کِس مفہوٗمس منٛز پنُن پان دٲخل سمجھان، کِنہٕ أسۍ چھِنہٕ امیُک حصہٕ پنُن پان سمجھان؟ اگر أسۍ سمجھان چھِ پنُن پان خیر امت کِس مفہوٗمس منٛز دٲخل، تیٚلہِ چھُ اَسہِ سُہ فرض منصبی ادا کرُن، یِم صفات دِتۍ قرار اللہ تعالیٰ ہن خیر امت سٕنٛدۍ۔ اے مسلمانو، جمعیت اہل حدیث پننِس دعوتی مشنس، تعلیمی مشنس، نظمی مشنس، خیراتی مشنس، رفاہی مشنس دۄہ کھۄتہٕ دۄہ پٔتمہِ دۄہو کھۄتہٕ زیادٕ منظم، زیادٕ ڈسپلنڈ، زیادٕ مضبوٗط گژھان۔ اور یہِ کوٚر ییٚمہِ جماعتٕکۍ أکۍ أکۍ فردن اسلام آباد عظمت صحابہ کانفرنس، شوپیانس منٛز سیرت صحابہ اور امت مسلمہ کی ذمہ داریاں کانفرنسس منٛز، اور تمہِ پتہٕ یُس اجتماعی آلو اوس، پٔکِو عظمت قرآن کانفرنسس منٛز۔ حالانکہ موسمی ناسازگٲری اور غٲر متوقع توقعاتو کھۄتہٕ زیادٕ لوٗکن ہُنٛد تتھ آلوس پٮ۪ٹھ لبیک کرنہٕ موٗجوٗبن روٗدۍ منتظمیٖنن کینٛژن نظمس منٛز کمزوری، مگر یُس صبر، یُس ڈسپلن، یُس کردار سٲنۍ کراوڈن ہوو، سانیو سامعیٖنو ہوو، سانیو ورکرو ہوو، سانیو جماعت کیو مندوبینو ہوو، تٔمۍ تُل ییٚمہِ جماعتُک سر کوٚرُن فخر سۭتۍ بُلند۔ آز چھِ بیٚین نظمن ہٕنٛدۍ لوٗکھ سوشل میڈیا، پرنٹ میڈیا کہِ ذٔریعہٕ یتھ جماعتس خراج تحسین پیش کران کہِ یتھ جماعتس یوٗتاہ عقیدٕ رُت چھُ، یوٗتاہ امِچ دعوت سچٲیی پٮ۪ٹھ مبنی چھِ، ییٖژاہ یِہٕنٛز عمل چھِ درست، تیوٗتاہ چھِ تِم اتھ نظمس سۭتۍ گۄڈٕنِکۍ کھۄتہٕ زیادٕ نہ صرف وابستہٕ، بلکہِ چھِ امہِ خٲطرٕ وفادار اور امہِ خٲطرٕ چھِ قربٲنی دِنہٕ وٲلۍ سانیو بُزرگو، سانیو خواتیٖنو، سانیو جوانو کرِ قربٲنی ہٕنٛزن تِم لازوال داستان رقم کہِ آز چھِ باقی سمجھان، باقی ونان، تبصرٕ کران۔ یقیناً چھُ امنٕے سجان، یِم گژھن ونٕنۍ، أسۍ چھِ پٔزۍ پٲٹھۍ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛدِس مشنس وٲرِث، أسۍ چھِ تِہنٛدِس منہجس وٲرِث، أسۍ چھِ تِہنٛدِس ایثار تہٕ انفاقس وٲرِث، أسۍ چھِ تِہنٛدِس کردارس تہٕ رسول رحمت صلی اللہ علیہ وسلمس سۭتۍ وفادٲری ہٕنٛدۍ وٲرِث۔ تِکیازِ تیُتھُے سخاوت تہٕ ایثارُک مظاہرٕ چھِ ییٚمہِ جماعتٕکۍ افراد کران بلا تمییز، سُہ چھا شہرُک، سُہ چھا گامُک، سُہ چھا کٲشُر، سُہ چھا جیٚمیُک، سُہ چھا پُنچھُک، سُہ چھُ لداخُک، ییٚتیُک چھُ تتیُک چھُ، وہ ایک لڑی میں پروئے ہوئے ہیں۔ أکسٕے نظمس منٛز چھِ تِم منظم اور تِم چھِنہٕ پننِس نظمس پٮ۪ٹھ کُنہِ قٕسمُک تہِ کمپرومائز کرنہٕ خٲطرٕ تیار۔ اور یہِ چھُ کامیاب نتیجہٕ تِمن کوٗشِشن ہُنٛد، یِم پٔتمِس ؤریس، ڈۄڈس ؤریس ییٚمہِ جماعتٕکۍ اختلافات، نظمی کمزوری دوٗر کرنس پٮ۪ٹھ آو۔ آز اگر أسۍ ضلع پُنچھس کُن وٕچھو، ضلع رامبنس کُن وٕچھو، ضلع شُپینس کُن وٕچھو، أسۍ چھِ نظمٕچ، ڈسپلنٕچ لازوال داستان تتہِ وٕچھان۔ آز یہِ جماعت کۭژاہ چھِ منظم اور کۭژاہ چھِ مستحکم۔ أسۍ اگر اسلام آبادس کُن تراوو آز تہِ نظر اور 4 تہٕ 5 ؤری برونٛٹھ کُن تراوو نظر، آز چھِ اَسہِ اسلام آباد ضلعٕکۍ علماء، واعظین، خطباء، صاحب ثروت، تنظیمٕکۍ ذمہ دار أکسٕے پیجس پٮ۪ٹھ الحمدللہ نظرِ یِوان۔ یِہوٚے حال چھُ کۄلگٲمِس اندر، یِہوٚے حال چھُ پُلوٲمِس اندر، یِہوٚے حال چھُ بڈگٲمِس اندر، یِہوٚے حال چھُ گاندربلس اندر، یِہوٚے حال چھُ بانڈی پورہ تہٕ کپوارس منٛز تہٕ بارہمولہس اندر۔ أسۍ چھِ یژھان کہِ یہِ نظم، یہِ ڈسپلن گوٚژھ ہمیشہِ پٔتمہِ دۄہ کھۄتہٕ زیادٕ منظم تہٕ زیادٕ مضبوٗط گژھُن۔ امہِ خٲطرٕ چھِ اَسہِ کینٛہہ رو رعایتہٕ کرنہِ لٲزمی۔ نمبر 1، یِتھ کٔنۍ سانیو اسلافو یتھ جماعتس سۭتۍ وفادٲری ہٕنٛز تاریخ رقم کٔر، سۄے تاریخ چھِ ژےٚ تہٕ مےٚ بلا مفادات، ذٲتی تہٕ شخصی مفادات۔ اَسہِ چھُ بلا رو رعایت اور بلا مفاد پرستی جماعتٕکۍ مفادات نہ صرف مقدم تھاوٕنۍ، بلکہِ چھُ اَسہِ پنُن پان پرٛٮ۪تھ صوٗرتس منٛز، اَسہِ عہدٕ چھا نہ چھُ عہدٕ، اَسہِ منصب چھا نہ چھُ منصب، اَسہِ یۄس حیثیت چھِ، تتھ حیثیتس منٛز چھُ اَسہِ یتھ جماعتس وفادار روزُن۔ نمبر 2، اَسہِ چھُ الحمدللہ علماءن ہٕنٛزِ شکلہِ منٛز اکھ تیُتھ سرمایہِ، ییٚمِچ نظیٖر پیش کرنس باقی سٲری نظم عٲجز تہٕ قٲصر چھِ۔ یُتھ علمی سرمایہِ یتھ جماعتس ربن چھُ عطا کوٚرمُت، اتھ علمی سرمایس چھِ قدر کرنٕچ ضروٗرت، اتھ علمی سرمایس سۭتۍ چھِ جُڑنٕچ ضروٗرت، تِکیازِ یوٚتامتھ أسۍ علماء ربانیٖنن سۭتۍ جُڑِتھ روزو، توٚتامتھ گژھو نہٕ أسۍ فتنن، آزمٲیشن تہٕ انحرافاتن تہٕ گمرٲہی ہٕنٛدۍ شکار۔ لہذا چھُ علماء راسخینن سۭتۍ جُڑِتھ روزُن سون فرض، اَسہِ پٮ۪ٹھ ضروٗری۔ یِتھَے کٔنۍ چھِ سانٮ۪ن علماہن، سانٮ۪ن واعظینن، سانٮ۪ن خطیبن، سانٮ۪ن امامن پٮ۪ٹھ تہِ امہِ لحاظن بٔڑ ذمہٕ دٲری عٲیِد گژھان۔ تِمن چھُ سونٛچُن، تِمن چھُ تصور کرُن، أسۍ کتھ جایہِ چھِ کھڑا گژھان، أسۍ کٕہٕنٛز نیابت چھِ کران، أسۍ کٕہٕنٛز وراثت چھِ پکناوان۔ لہذا سۄ وراثت بٲگراونہٕ وِزِ چھِ تِم تِمن علماہن، تِمن خطیبن، تِمن واعظن، تِمن امامن پننیو شخصی ضروریاتو، ترجیحاتو تہٕ مفاداتو کھۄتہٕ بالاتر گٔژھِتھ یتھ دیٖنس حقیقی نمائندگی کرٕنۍ۔ ممبر و محرابُک حق چھُ ادا کرُن کہِ صاحب ممبر حضرت محمد عربی صلی اللہ علیہ وسلم یِم ارشادات فرمٲو، یُس دیٖن دیُت، سُے دیٖن چھُ برونٛٹھ بلا کم و کاست حکمت سۭتۍ۔ ادع الی سبیل ربک بالحکمت والموعظۃ الحسنۃ وجادلہم بالتی ہی احسن۔ یہِ چھُ اَسہِ پیش کرُن۔ نمبر 4، اَسہِ چھُ یتھ جماعتس منٛز تتھ مقصدس تہٕ تِمن جاین یِمن أسۍ مساجد چھِ ونان، یِمن أسۍ مساجد چھِ ونان، یِم مسجد أسۍ آز تعمیٖر چھِ کران، یِمن مسجدن چھِ اَسہِ سۄ حیثیت دِنۍ یۄس اتھ مسجدِ قرنِ اول دورِ صحابہن منٛز یۄس اتھ مسجدِ حیثیت ٲس، أزکِس زمانس تہِ چھِ اَسہِ اتھ مسجدِ سۄے حیثیت دِنۍ۔ امیُک مطلب چھُ یہِ، یُس اتھ مسجدِ منٛز أسۍ بطور امام، بطور خطیب کھڑا کرہون، اَسہِ چھِ أمِس سۄ حیثیت دِنۍ کہِ یاد تھاوُن، اتھ جایہِ گوٚو کھڑا محمد رسول اللہ صلی اللہ علیہ وسلم، اتھ جایہِ گوٚو تِمن پتہٕ کھڑا ابو بکر صدیق رضی اللہ عنہ، تمہِ پتہٕ عمر فاروق رضی اللہ عنہ، تمہِ پتہٕ عثمان غنی رضی اللہ عنہ، تمہِ پتہٕ علی مرتضیٰ اور وقتٕکۍ خلفاء، تِم گٔے اتھ جایہِ کھڑا۔ سٲری لُکھ ٲسۍ تِمن ماتحت، تِہنٛز کتھ ٲسۍ مانان اور تِمن ٲس یہِ حظ یہِ عزت تہٕ اکرام چیو نظرو سۭتۍ یِوان وٕچھنہٕ۔ آز چھُ اَسہِ یہِ منصب فراموش کوٚرمُت، یہِ منصب چھُ اَسہِ پننہِ جایہِ کھۄتہٕ بۄن وولمُت اور اَسہِ چھُ یہِ اکھ مُلٲزِم اکھ سمجھمُت۔ مسجد چھُ آسان اکھ مُلٲزِم امام، بیٛاکھ مُلٲزِم گوٚو حمٲمۍ۔ تقریباً چھِ انتظامیہ کمیٹی یا یِم مقٲمی جمعیت ییٚمہِ ساتہٕ یِم کتھ چھِ کران، ییٚمہِ ساتہٕ یِم تنخواہ چھِ متعین کران، ییٚمہِ ساتہٕ روزنُک انتظام چھِ کران، امہِ ساتہٕ چھِ یِم حمٲمِس تہٕ امامس أکسٕے گیٚجہِ گنٛڈان، أکسٕے طرزس پٮ۪ٹھ۔ بسا اوقات چھُ یہِ امام مکلف یِوان ٹھہران، ژےٚ چھے بانگ پرٕنۍ، ژےٚ چھے مسجد صاف کرٕنۍ، ژےٚ چھُے موٹر آن کرُن، ژےٚ چھے یہِ حظ یہِ انوٲٹر چالو کرُن، ژےٚ چھُے فین چلاوُن، ژےٚ چھے یِم۔ کیا قرن اولس منٛز ہم وہی اسلام چاہتے ہیں جس کا عملی نمونہ رسول اکرم صلی اللہ علیہ وسلم نے دکھلایا؟ کیا تتھ زمانس منٛز ٲسا امام سٕنٛز یِہے حیثیت؟ کیا تتھ منٛز اوسا امام سُنٛد یِہوے مقام؟ کیا تتھ منٛز اوسا امام سُنٛد یِہوے عزت؟ بہٕ ونہٕ اتٮ۪تھ کہِ سانیو منتظمینو تہِ اور سانیو امامو دۄشوے کوٚر اتھ منصبس سۭتۍ ناانصٲفی۔ اور بہٕ چھُس بحیثیت خادم قوم تۄہہِ دعوت دِوان کہِ اتھ منصبس سۭتۍ کٔرِو انصاف، اتھ منصبس سۭتۍ کٔرِو انصاف، امام سٕنٛز کٔرِو تعظیٖم، تِکیازِ أمۍ سٕنٛدِس سیٖنس منٛز چھُ رۄب سُنٛد قرآن اور یہِ چھُ سانہِ نمازن ہٕنٛز امامت کران، پیشوٲیی کران۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، انما جعل الامام لیؤتم بہ۔ یہِ امام چھُ آمُت امہِ موٗجوٗب امام بناونہٕ تاکہِ أمۍ سٕنٛز یی اقتدا کرنہٕ، أمۍ سٕنٛز یی کتھ ماننہٕ، أمِس یی پتہٕ پتہٕ پکنہٕ۔ فاذا کبر فکبروا۔ ییٚلہِ یہِ گۄڈٕ اللہ اکبر پرِ، تیٚلہِ چھُ پٔتمٮ۪ن پرُن، أمِس برونٛٹھ چھُ نیرُن، أمِس سۭتۍ چھُ روزُن۔ اور فقہ کتابن منٛز چھُ یہِ مسلہٕ درج کہِ امامس سۭتۍ چھِ مقتدین ہٕنٛز ژور حالتہٕ، امامس سۭتۍ چھِ مقتدین ہٕنٛز ژور حالتہٕ، یا چھِ مسابقت، یا چھِ موافقت، یا چھِ متابعت، یا چھِ مخالفت۔ یا چھِ متابعت، یا چھِ مسابقت، یا چھِ موافقت، یا چھِ متابعت۔ اکھ چھُ یا تہِ امام صٲبس برونٛٹھ ژلہِ نیٖرِتھ، امام صٲبس چھُ ییٚتٮ۪تھ گژھُن کھڑا نماز پرناونہٕ خٲطرٕ، مقتدی ہیٚکہِ نہٕ أمِس برونٛٹھ کھڑا گٔژھِتھ۔ مقتدیس چھُ لٲزمی طور أمِس کتہِ چھُس گژھُن کھڑا؟ أمِس پتہٕ کنس۔ یہِ گوٚو جایہِ ہٕنٛدِس معاملس منٛز، عملن ہٕنٛدِس مسلس منٛز۔ امام ییٚمہِ ساتہٕ اللہ اکبر کرِ، مقتدیس تٔمِس پتہٕ کرُن، تٔمِس گۄڈٕ چھُس نہٕ کرُن کینٛہہ۔ اگر تٔمِس گۄڈٕ کرِ، یہِ گٔے مسابقت، یہِ چھُ حرام۔ بیٛاکھ گٔے موافقت، سُہ کرِ اللہ اکبر، تُہۍ کٔرِو اللہ اکبر، سُہ جُکہِ، تُہۍ تہِ جُکِو، برابر آسہِ اِکوٹے، أمۍ سٕنٛز حرکت، تُہنٛز حرکت، أمۍ سُنٛد وۄتھُن، تُہُنٛد وۄتھُن، أمۍ سُنٛد سجدٕ، تُہُنٛد سجدٕ، یہِ آسہِ برابر۔ یہِ اگرچہِ جٲیز چھُ، مگر یہِ چھُنہٕ بہتر، کیازِ اتھ چھُ خطرٕ آسان کہِ کُنہِ ساتہٕ ما گژھِ انسان برونٛہہ، أمۍ سٕنٛز نٮ۪مازٕے گژھِ ضایع، أمۍ سٕنٛز نٮ۪ماز گژھِ ضایع۔ لہذا یۄس افضل تریٖن شکل چھِ، سۄ چھِ متابعت، یعنی امام صٲبس پتہٕ پتہٕ روزُن۔ امام صٲبس پتہٕ پتہٕ روزُن۔ سُہ پرِ اللہ اکبر، ادٕ پر، سُہ گژھِ رکوعس، ادٕ گژھ، سُہ کرِ سجدٕ، ادٕ کر سجدٕ، سُہ پھِرِ سلام، ادٕ پھِر ژٕ سلام۔ یہِ چھِ متابعت اور یہِ چھِ ساروی کھۄتہٕ مطلوب تہٕ افضل تریٖن شکل۔ اور ژوٗرِم گٔے مخالفت۔ مخالفتُک مطلب گوٚو تہِ کرُن یہِ نہٕ امامن کوٚرمُتُے آسہِ۔ تہِ کرُن یہِ نہٕ امامن کوٚرمُتُے آسہِ، سُہ چھُ قطعی طور حرام۔ مسابقت تہِ چھِ حرام، مخالفت تہِ چھِ حرام۔ متابعت چھِ مطلوب، موافقت چھِ جٲیز۔ یِہوٚے، ییٚلہِ یہِ دیٖنُک معاملہٕ یوٗتاہ نازُک چھُ اور امام سٕنٛز چھِ سانٮ۪ن عبادتن ہٕنٛزِ درستگی منٛز یہِ مقام، تیٚلہِ کۭژاہ شوٗبہِ، شاباش، تیٚلہِ کۭژاہ شوٗبہِ أمِس امامس عزت کرُن۔ شاباش، تیٚلہِ کوٗتاہ شوٗبہِ؟ تُہۍ ترٛٲیِو مدیٖنہٕ کِس ماحولس کُن نظر، ییٚمہِ ساتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم سفرِ آخرت برونٛہہ فرمو، "مروا ابا بکر فلیصل بالناس۔" ابو بکرس دِیِو حکم، سُہ پرنایہِ کٕمن نٮ۪ماز؟ سُہ پرنایہِ لُکن نٮ۪ماز۔ اتھ منٛز چھا کُنہِ جایہِ اشارٕ؟ ابو بکرس دِیِو حکم، سُہ بنہِ لُکن خلیفہٕ۔ یہِ چھا؟ یہِ چھا کُنہِ جایہِ؟ نہ، یہِ چھُنہٕ۔ "مروا ابا بکر فلیصل بالناس۔" ابو بکرس دِیِو حکم، سُہ پرنایہِ لُکن نٮ۪ماز۔ ییٚمہِ ساتہٕ ابو بکرن امامت کٔر رسول اکرم صلی اللہ علیہ وسلم نہِ زندگی منٛز، تِہنٛزِ موجودگی منٛز کٔرٕکھ امامت، صحابہٕ صٲبو کوٚڑ نتیٖجہٕ۔ صحابہٕ صٲبو کوٚڑ نتیٖجہٕ، دوٚپُکھ، ییٚمِس شخصس رٲضۍ گٔے رسول اکرم صلی اللہ علیہ وسلم سانٮ۪ن نٮ۪مازن ہٕنٛدِ امامتہٕ خٲطرٕ، أسۍ کیازِ گژھو نہٕ تٔمِس دُنیہٕکہِ امامتہٕ خٲطرٕ رٲضۍ؟ سُہ کیازِ بناوو نہٕ أسۍ خلیفہٕ؟ اور اتی پٮ۪ٹھ درٛاو خلیفُک تصور۔ گوٚو، اسہِ چھُ مسجد ہٕنٛدِس امام سُنٛد مقام، حیثیت، سُہ گژھِ اسہِ منٛز علمہٕ رٔنٛگۍ، فضلہٕ رٔنٛگۍ، سینیارٹی رٔنٛگۍ مقدم آسُن۔ اور اتھ سۭتۍ ونہٕ بہٕ یہِ کتھ تہِ کہِ یِم مسجدٕ یِمن مقاصدن خٲطرٕ وجودس منٛز چھِ یِوان، اور محترم ویری صٲبن کٔرۍ تِم کینٛہہ مقاصد پننِس خطابس منٛز ذکر۔ تِمو کٔرۍ کینٛہہ مقاصد ذکر، اور ممکن چھُ ظہر برونٛہہ یِم تقاریر سپدے، کٲنٛسہِ ما آسن مسجد ہٕنٛدۍ مقاصد ذکر کٔرمٕتۍ۔ بہٕ کرٕ اختصاراً تۄہہِ گوش گزار کہِ یہِ مسجد، یہِ کمہِ موٗجوٗب چھِ یِوان بناونہٕ؟ فی بیوت اذن اللہ ان ترفع ویذکر فیہا اسمہ۔ یِم گرٕ، یِم مسجد، یِم چھِ بناونہٕ یِوان، بُلند یِوان کرنہٕ امہِ موٗجوٗبن کہِ یِمن مسجدن منٛز یی اللہ تعالیٰ سُنٛد نام بُلند کرنہٕ۔ اللہ تعالیٰ سُنٛد ناو بُلند کرنہٕ، اللہ تعالیٰ سُنٛد ذکر، یۄس نماز اتہِ چھِ یِوان پرنہٕ، تمہِ متعلق فرمووُکھ سورہ طٰہس منٛز، "وَأَقِمِ الصَّلَاةَ لِذِكْرِي"، نماز کٔرِو قٲیِم میانہِ ذکرِ موٗجوٗب۔ سورہ جمعہس منٛز فرمووُکھ، "یا ایھا الذین آمنوا اذا نودی للصلاۃ من یوم الجمعۃ"، امہِ پتہٕ کیٛاہ فرمووُکھ؟ "فاسعوا الی"، تُہۍ ؤنِو، "فاسعوا الی ذکر اللہ"۔ ذکر اللہ گوٚو خطبہٕ، بیٚیہِ نمازِ جمعہ۔ اتھ خٲطرٕ آو وننہٕ ذکر اللہ۔ مسجد ہُنٛد گۄڈٕنیُک مقصد چھُ ذکر اللہ۔ اتھ منٛز یی اللہ تعالیٰ سُنٛد توحید عام کرُن، اتھ منٛز یی نماز قٲیِم کرٕنۍ، اتھ منٛز یِن شرعی تِم طریٖقہٕ، تِم مقاصد حٲصِل کرنہٕ، یِم مقاصد حضرت محمد عربی صلی اللہ علیہ وسلم پننہِ موجودگی منٛز مسجد نبویس ہیٚتۍ۔ تٔتھۍ منٛز آیہِ دعوت تہِ دِنہٕ، تٔتھۍ منٛز آیہِ اصلاح تہِ کرنہٕ، تٔتھۍ منٛز آیہِ مہمان نوٲزی تہِ کرنہٕ، تٔتھۍ منٛز آو علاج تہِ کرنہٕ، تٔتی آیہِ رفٲہی کٲم تہِ کرنہٕ، سوشل ویلفیئرٕچ کٲم تہِ آیہِ کرنہٕ۔ غٲر مسلم وفود تہِ آے مسجد نبویس منٛز ٹھہراونہٕ، تِمن آیہِ ضیافت کرنہٕ۔ مقاصد چھِ متعدد، مقاصد چھِ واریاہ۔ اور امہِ پتن گٔے اتھ منٛز دروس، قرآنُک درس، حدیثُک درس، صحیح مسلمس منٛز یزید النقیر روایت، یزید الفقیر روایت کران کہِ أسۍ گٔے بصرہ پٮ۪ٹھ اکھ جماعت اکھ حجس، ارادٕ اوس نہٕ رُت کینٛہہ، تِمن ٲس خٲرجی فکر، أسۍ ہا کرو حٲجن کترٕ بتر۔ مگر یِم ژاے گۄڈٕ مسجد نبویس۔ سٲنِس معاشرس بہتر کرنس منٛز، سون ماحول پُرامن بناونس منٛز، سون سماج رُت کرنس منٛز، سانہِ لڑایہِ جھگڑٕ ختم کرنس منٛز کیٛاہ چھُ مسجد ہُنٛد رول؟ یہِ پرٛژھِو یزید الفقیرس، صحیح مسلمس منٛز روایت۔ ییٚمہِ ساتن وٲتۍ یہِ ارادٕ ہٮ۪تھ، أسۍ گژھو مکہ، أسۍ کرو حج، یُتھُے عرفات پٮ۪ٹھ نیرو، حٲجن کرو کترٕ بتر۔ خٲرجی فکر چھِ یِہے، مسلمانن ہُنٛد قتل۔ دوٚپُکھ، أسۍ کرو تتہِ کترٕ بتر۔ ییٚمہِ ساتن یِم مسجد نبویس منٛز گٔے دٲخل، سلام کٔرٕکھ حجرہ مبارکس نِش، روضہ مبارکس نِش، حضرت رسول اکرم صلی اللہ علیہ وسلم برونٛہہ پہن درٛاے۔ اتہِ اوس صحابی رسول حضرت جابر بن عبداللہ رضی اللہ تعالیٰ عنہ درس دِوان، حدیثُک درس۔ یِمو لوگ بوزُن۔ أتھۍ منٛز لوگ أمۍ ونُن، جابر بن عبداللہ رضی اللہ تعالیٰ عنہ، قال رسول اللہ صلی اللہ علیہ وسلم، یخرج من النار من کان فی قلبہ حبۃ خردل من ایمان۔ جہنم کہِ نارٕ منٛز یی سُہ شخص کڑنہٕ، ییٚمۍ سٕنٛدِس سیٖنس منٛز ذرہ دانس برابر، دانس برابر ایمان آسہِ، ذرس برابر، یی جہنم منٛز کڑنہٕ۔ پتہٕ یِیَس نہرِ حیاتس پٮ۪ٹھ غسل دِنہٕ اور امہِ پتہٕ یی جنتس دٲخل کرنہٕ۔ خٲرجی فکرِ خلاف چھُ یہِ مسلہٕ کہِ یُس جہنمس گژھِ، تِہُنٛد عقیدٕ چھُ، یُس گوٚو جہنمس، سُہ گوٚو جہنمس، یُس گوٚو جنتس، سُہ گوٚو جنتس۔ یہِ چھُ تِہُنٛد عقیدٕ۔ سون عقیدٕ چھُ یہِ کہِ اہل اسلام تہِ گژھن جہنمس۔ کیازِ یہِ چھُ اللہ تعالیٰ ہن پننِس مشیتس تحت تھوٚومُت، وَيَغْفِرُ مَا دُونَ ذَلِكَ لِمَن يَشَاءُ۔ اہل ایمان اگر کینٛہہ گۄناہ آسن کٔرمٕتۍ، سُہ چھُ رۄب سٕنٛزِ مرضی تحت، یژھٮ۪س درگُزر کٔرِس، یژھٮ۪س نار جہنمس ترٛایس۔ پتہٕ گژھِ یا تہِ گۄنہن ہُنٛد کفارٕ، یا تہِ شفاعت سید المرسلین، یا رحمت رب العالمین۔ یِمو ترٛیٚیو چیٖزو سۭتۍ نیرِ سُہ جہنمس۔ مگر خٲرجین ہُنٛد چھُ عقیدٕ یہِ کینٛہہ۔ خٲرجی چھِ ونان، ییٚمۍ گۄناہ کبیرہ کوٚر، سُہ بنیو کٲفر تہٕ گوٚو جہنمس۔ یہِ اوس یِمن لُکن ہٕنٛدِس ذہنس، یِہنٛدِس عقیدس، یِہنٛدٮ۪ن نظریاتن خلاف۔ یِم لٔگۍ اکھ أکِس وٕچھنہِ اور کٔرٕکھ گُستٲخی، اے شیخ، ما هذا الذي تحدثون عن نبيكم؟ یہِ کیٛاہ چھِو تُہۍ پننِس نبیَس کُن منسوٗب کران؟ یہِ کیٛاہ چھِو تُہۍ یِتھی تِتھی کلام ونان؟ فرمٲیِس، کیٛاہ دٔلیٖل؟ دوٚپنَس، ژٕ چھُکھ ونان جہنم منٛز نیرن لوٗکھ، تِمے آبِ حیاتس پٮ۪ٹھ غسل دِنہٕ، تِم گژھن جہنمس۔ دوٚپنَس، تۄہہِ کیٛاہ دٔلیٖل؟ دوٚپنَس، اَسہِ چھُ قرآن پوٚرمُت۔ قرآنس منٛز چھُ لیکھِتھ، ربنا انک من تدخل النار فقد اخزیتہ۔ اے رب، یُس ژےٚ جہنمس دٲخل کوٚرتھن، سُہ گوٚو رسوا۔ ییٚلہِ سُہ رسوا گوٚو، تٔمِس کتہِ میلہِ عزت؟ یہِ چھُ قرآنس منٛز۔ بیٚیہِ تہِ کرکھ آیتہِ ذِکر۔ فرمٲیس حضرت جابر بن عبداللہ، کیٛاہ تۄہہِ چھُوا پوٚرمُت رسول اکرم صلی اللہ علیہ وسلم متعلق قرآنس منٛز، لقد کان لکم فی رسول اللہ اسوۃ حسنہ؟ بہرحال، آے وۄنۍ دلٲیِل، آے وۄنۍ علمی۔ یِہوٚے ووت یزید، یہِ چھُ پننِس گروپس ونان، ما ارى هذا الرجل۔ تُہۍ وٕچھِو الفاظ تتھ زمانس منٛز، از چھنہٕ کتھٕے۔ آج جو ہم یہ طوفان بدتمیزی سوشل میڈیا پر دیکھتے ہیں، مناظرے کے چیلنج، کفر اور بدعت کے فتوے، یِم ٲسۍ تتھ زمانس منٛز تہِ ٹیڑھی فکر والے لوگوں کے ذریعے سے تب سے ہی اس کے جراثیم پھوٹ پڑے تھے۔ دپنہِ لٔگِس، ما ارى هذا الرجل يكذب على رسول الله صلی اللہ علیہ وسلم۔ ہے بغداد پٮ۪ٹھ، ہے کوفہ پٮ۪ٹھ، ہے بصرہ پٮ۪ٹھ یِنہٕ والیو ساتھیو، اسہِ نہ چھُنہٕ باسان یوٗتاہ بُزرگ صحابی رسول، یہِ بُزرگ شیخ، یہِ کیٛاہ آسہِ رسول اکرم صلی اللہ علیہ وسلمس کُن اپزُے منسوٗب کران۔ اپُز منسوٗب کران۔ گوٚو، تِمن اوس یہِ خیال، یِم لُکھ چھِ اپُز تہِ ونان۔ از اگر ونن مولوین، تُہۍ چھِو اپُز ونان، یہِ کۄس بٔڑ کتھ چھِ؟ از اگر ونن علماہن، تُہۍ حض چھِو اپُز ونان، یہِ کۄس بٔڑ کتھ چھِ؟ یہِ چھُ آمُت اہل بدعتو، اہل ضلالو، اہل خرافاتو ہٕنٛدِ ذٔریعہٕ تتھ زمانس منٛز تہِ وننہٕ، ییٚلہِ جابر بن عبداللہ صحابی رسول ٲسۍ۔ ما أرى هذا الرجل يكذب على رسول الله صلى الله عليه وسلم۔ دوٚپنس، أسۍ بوزو أمۍ سُنٛد وارٕ، أسۍ کرو تسلیٖم یہِ کینٛژھا یہِ منسوٗب چھُ کران رسول اکرم صلی اللہ علیہ وسلم۔ امہِ مسجد نبوی کہِ امہِ درسہٕ سۭتۍ، جابر بن عبداللہ سٕنٛدِ امہِ اصلاحی بیانہٕ سۭتۍ کیٛاہ نتیٖجہٕ درٛاو سانیو بزرگو، نوجوان ساتھیو؟ فرماوان یزید الفقیر، فرجع منهم، تمہِ یۄس سۄ جماعت ٲس آمٕژ، بٲغین ہٕنٛز جماعت، تِمو کوٚر ساروٕے سرنڈر، تِمو کوٚر ساروٕے سر تسلیم خم، اور اکوے یُس زیُٹھُے اوس، یُس کمانڈر اِن چیف اوس، سُے یوت روٗد الگ، باقیو کوٚر ساروٕے سرنڈر حدیث مصطفیٰ برونٛٹھ کنس، اور حٲج بچے کمہِ نِش؟ کمہِ نِش بچے؟ فتنہ قتل۔ مسجد ہُنٛد درس چھُ یہِ کٲم کران۔ رسول اللہ صلی اللہ علیہ وسلم فرمان چھُ یہِ کٲم کران، احادیث چھِ یہِ کامہِ کران۔ اور اَسہِ چھِ وٕچھمٕتۍ اتھ مسجدِ منٛز در زمانہ رسول اکرم صلی اللہ علیہ وسلم کمہِ قٕسمٕکۍ نفسٲنی مریض، کمہِ قٕسمٕکۍ شہوتٕکۍ مریض، کمہِ قٕسمٕکۍ ظٲلم، کمہِ قٕسمٕکۍ جٲبِر، تِم آیہِ اننہٕ، تِہنٛز غلط فہمی آیہِ دوٗر کرنہٕ۔ تتہِ ووٚن نا أکۍ شخصن، یا رسول اللہ، ائذن لی فی الزنا، اے ٹاٹھہِ پیغمبر، مےٚ دِتھ حظ بدکٲری ہٕنٛز اجازت۔ تِتھ کٔنۍ آو علاج کرنہٕ، مدینُک پاک باز انسان بنیو۔ یہِ چھُ مسجدِ ہُنٛد، یہِ چھُ امام مسجد سُنٛد، یہِ چھُ اصلاحُک، یہِ چھُ امیُک رول۔ اور یِہوٚے وجہ چھُ، آز چھِ لُکھ ونان، ہے، اہل حدیث چھِ صرف مسجد بناوان۔ چھا ونان؟ أڑۍ چھِ ونان، اہل حدیثن چھو نہٕ مسجد بناونہٕ بغٲر بیٚیہِ کانٛہہ کٲمہ۔ سانہِ برصغیر کِس أکِس عٲلمس امیرس ووٚنُکھ، دوٚپُکھ، ہے، تۄہہِ اہل حدیثو، تۄہہِ نہ چھنہٕ مسجد بناونہٕ بغٲر بیٚیہِ کانٛہہ کٲمہ۔ تٔمۍ پوٚرنکھ، انما یعمر مساجد اللہ من آمن باللہ والیوم الآخر۔ شُکُر رۄب سُنٛد، تُہۍ چھِو گوٲہی دِوان، أسۍ چھِ مسجد بناوان۔ مسجد دِژ رۄبن قرار قرآن حکیمس منٛز اہل ایمانن ہٕنٛز نشٲنی۔ أسۍ چھِ ایمان وٲلۍ، أسۍ چھِ مسجد بناوان۔ أسۍ چھِ اسلام وٲلۍ، أسۍ چھِ اسلامی قلعہٕ بناوان۔ تِمو لوٗکو، یِمو تاریخ کٮ۪ن مختلف اوقاتن منٛز اہل الحدیثن یِم پامہٕ دِژٕ، یِم طعنہٕ دِتۍ، آج وہ افسوس کرتے ہیں۔ کاش، اسہِ تہِ آسان یِم قلعہٕ، اسہِ تہِ آسان یِم مسجد، ہماری دعوت بھی پھیلتی، ہماری جماعت بھی بڑھتی۔ مگر اہل حدیثو، تُہنٛدۍ اسلاف ٲسۍ دوٗر اندیش۔ مولوی نوٗر صٲب اوس دوٗر اندیش، مولوی نوٗری صٲب اوس دوٗر اندیش، مولوی مبارکی صٲب اوس دوٗر اندیش۔ اور ترال کیو، بہٕ ونہٕ تۄہہِ، مولوی نوٗر احمد ترالی، ییٚمۍ مولوی نوٗر صٲبس سۭتۍ گاو کدلس منٛز دعوت چھِ دِژمٕژ، تبلیغ چھُ کوٚرمُت، تِمن پتہٕ نماز چھَنہٕ پرمٕژ۔ یہ دور اندیش لوگ تھے۔ یِمن توٚر فکرِ، یِمن مسجدن ہٕنٛز کیٛاہ چھِ مسلمانن ہٕنٛز زندگی منٛز قدر و قیمت۔ اور یہی وجہ ہے أسۍ چھِ مسجد بناوان۔ امہِ موٗجوٗب نہٕ أسۍ پھٲلاوو نفرت، امہِ موٗجوٗب نہٕ 1.5 انچ کی مسجد، امہِ موٗجوٗب یہ ایمان کا تقاضا ہے، امہِ موٗجوٗب لِاقامۃ ذکر اللہ، امہِ موٗجوٗب أسۍ پھٲلاوو محبتُک، ایثارُک، جانثٲری ہُنٛد درس، امہِ موٗجوٗب أسۍ کرو غریٖب پروری، أسۍ کرو یتیٖم پروری، أسۍ واتو بیواہن، أسۍ واتو کمزورن، أسۍ واتو بیمارن۔ اور یِہوٚے وجہ چھُ، یِہوٚے وجہ چھُ۔ جاوید صٲبا، تُہۍ چھِو نٔوۍ نٔوی وُنہِ، مگر تُہۍ پرٛژھِو ویٖرِ صٲب یہِ مسجد، نثار صٲب یہِ مسجد، بند صٲب یہِ مسجد، جمعیت کہِ طرفہٕ کۭژاہ چِٹھۍ چھِ یِوان۔ اور پرٛٮ۪تھ جُمعس چھِ چِٹھے چِٹھۍ آسان۔ ہے، یہِ چھُ بٮ۪مار، ییٚمِس چھےٚ کِڈنی فیلیر، ییٚمِس چھُ سی اے، ییٚمِس چھُ ہارٹٕچ پرابلم، ییٚمِس چھُ لَچھِ بوٚدُے لگان، ییٚمِس چھُ کرور بوٚدُے لگان۔ اور اگر ہم سروے کریں اپنی 1400 مسجدوں میں فی جمعہ غریبوں کو، محتاجوں کو، ضرورت مندوں کو کتنی امداد جاتی ہے، وہ کروڑوں سے تجاوز کر جاتی ہے۔ انسانیت کے دروازے، یِم مسجد چھِ انسانیتٕکۍ گہوارٕ، خٲرٕکۍ گہوارٕ۔ اور صحیح فرمو ربن، یا ایھا الذین آمنوا ارکعوا واسجدوا واعبدوا ربکم وافعلوا الخیر لعلکم تفلحون۔ یہی آیت سمجھِو، تمہِ پتہٕ نیٖرِو پننِس مشنس پٮ۪ٹھ۔ اللہ تعالیٰ فرماوان، اے ایمان والیو، رکوع کٔرِو، سجدٕ کٔرِو، پننِس رب سٕنٛز عبادت کٔرِو، وافعلوا الخیر، بیٚیہِ کٔرۍزیو خٲرٕچ کٲم۔ رکوع تہِ چھِ عبادت، سجدٕ تہِ چھِ عبادت، اور عبادت تہِ گٔیہِ عبادت۔ ربن دیُت یِہنٛزِ اہمیت موٗجوٗب الگ الگ سارنٕے چیٖزن ہُنٛد حُکم۔ اے ایمان والیو، رکوع کٔرۍزیو، سجدٕ کٔرۍزیو، عبادت کٔرۍزیو پننِس رب سٕنٛز۔ بیٚیہِ کٔرۍزیو نہٕ یُتُے یوت، یہِ مسجد بنٲوِو نٮ۪ماز نٕے یوت خٲطرٕ۔ نہ، وافعلوا الخیر، سوشل ویلفیئر۔ Rescue operation, relief and rehabilitation، جہاں جہاں جس جس کو ضرورت ہوگی، وہاں وہاں خیر کا علم لے کر کے پہنچو اور سارے سۭتۍ کٔرِو مدد تہٕ معاونت۔ اور الحمدللہ آج ہماری ترال کی تحصیل، ترال جمعیت تہِ چھِ یہِ عظیٖم جامع اَمی موٗجوٗب کران تعمیٖر۔ أسۍ کرو رۄب سٕنٛز عبادت، أسۍ کرو رۄب سٕنٛدِس حُکمس پٮ۪ٹھ عمل، أسۍ کرو ایٖمانُک تقاضہٕ پوٗرٕ، أسۍ کرو رۄب نبی اکرم صلی اللہ علیہ وسلم بشارت پانس حقہٕ، بناو أسۍ پنٕنۍ پان تَمیُک مصداق۔ من بنى لله مسجدا بنى الله له بيتا في الجنة۔ یُس رۄب سٕنٛدِ خٲطرٕ مسجد بنایہِ، رۄب چھُ تٔمِس خٲطرٕ جنتس منٛز مقام بناوان، اعلیٰ مقام بناوان، محل بناوان۔ لہذا أسۍ چھِ آز یِمو مقاصدو خٲطرٕ یہِ مسجد تعمیٖر کران، اور اَمہِ سۭتۍ چھِ أسۍ عالمِ انسانیتس، عالمِ انسانیتس، عالمِ انسانیتس محبتُک، اخوتُک، وحدتُک، اتحادُک پیغام دِوان کہِ سٲنۍ رۄبن فرموو، إن هذه أمتكم أمة واحدة وأنا ربكم فاعبدون۔ ٲخری کتھ کرٕ بہٕ پننٮ۪ن نوجوانن، خاص طور یِم یوٗٹیوٗبر چھِ، یِم سوشل میٖڈیاہس پٮ۪ٹھ ایکٹیو چھِ، تِمن کرٕ بہٕ گُزٲرِش، کھوٗژِو پننِس رۄبس، کھوٗژِو پننِس قومس متعلق پننِس رۄبس، اور سوشل میڈیا پر وہی پھیلاؤ جس کے جواب کے لیے محشر کے میدان میں اپنے آپ کو تیار بھی پاؤ۔ یتھ کنٹینٹس پٮ۪ٹھ تۄہہِ شرمندگی گژھِ، تۄہہِ رۄب سٕنٛزِ ناراضگی ہُنٛد خوف آسہِ، وہ چیزیں سوشل میڈیا پر پھیلانے سے باز آؤ۔ اور یاد رکھو، یہ کاپی اینڈ پیسٹ۔ رسول اللہ صلی اللہ علیہ وسلم نے فرمایا، كفى بالمرء كذبا أن يحدث بكل ما سمع۔ کسی انسان کے جھوٹا ہونے کے لیے یہی کافی ہے، ہر سنی سنائی بات آگے بڑھا دے۔ تُہۍ روٗزِو محتاط، پرٛٮ۪تھ کانٛہہ کتھ چھنہٕ برونٛہہ پکناوٕنۍ آسان، سۄے کتھ گژھِ پکناوٕنۍ ییٚمہِ سۭتۍ رۄب سُنٛد حق گژھِ ادا، انسانن ہُنٛد حق گژھِ ادا، حیوانن ہُنٛد حق گژھِ ادا، ییٚمہِ کائناتُک حق گژھِ ادا، پننٮ۪ن گرِکٮ۪ن بٲژن ہُنٛد حق گژھِ ادا۔ ییٚمہِ ساتہٕ معاملہٕ جماعتُک آسہِ، ییٚمہِ ساتہٕ معاملہٕ خطیبن ہُنٛد آسہِ، ییٚمہِ ساتہٕ معاملہٕ پننہِ پراپرٹی ہُنٛد آسہِ، ییٚمہِ ساتہٕ معاملہٕ پننہِ جایدادُک آسہِ، ییٚمہِ ساتہٕ معاملہٕ پننٮ۪ن مساجدن ہُنٛد آسہِ، ییٚلہِ معاملہٕ پننٮ۪ن سکوٗلن ہُنٛد آسہِ، پننٮ۪ن علماہن ہُنٛد آسہِ، یۄس یہِ اَسہِ ریس چھِ گژھان، پرٛٮ۪تھ کانٛہہ چھُ وَنان، گۄڈٕ گوٚژھُس بٕے آسُن، گۄڈٕ گوٚژھ میونُے پوسٹ کھسُن، گۄڈٕ گوٚژھ میونُے پوسٹ۔ یہ اچھی روش نہیں ہے۔ یہ دشمنوں کو آپ پر مسلط کرتی ہے اور یہ آپ کے ایجنڈے کو فاش کرتی ہے، یہ آپ کے ایجنڈے کو ناکام کرتی ہے۔ لہذا کرٕ بہٕ گُزٲرِش کہِ پاسدٲری کٔرِو یِمن لحاظن، جماعتس سۭتۍ روٗزِو مضبوٗط۔ واعتصموا بحبل الله جميعا ولا تفرقوا واذكروا نعمة الله عليكم إذ كنتم أعداء فألف بين قلوبكم۔ محترم ظہور احمد۔ یہِ چھِ گٔمٕژ کمیونِکیشن گیپ، یِم ترٛےٚ مرلہٕ اعلان گٔے، یہِ اوس تَمہِ تام ووٚنمُت، یِم چھِ سرینگرٕکۍ۔ مگر یِم چھِ ییٚتہِ کُے، سُہ آو یہِ برونٛہہ کُن، أمۍ دوٚپ، وۄنۍ ما لَگہِ دھوکہٕ۔ بہرحال، یہِ چھِ بوٗلۍ بِچٲری، 3 لَچھ رۄپیہِ ووٚن أمۍ اَتھ۔ بہرحال، أکۍ صاحبن چھُ، یُس یہِ ترٛےٚ مرلہٕ وول چھِ، دَپان کمیونِکیشن گیپ گٔے، یہِ نفر اَسہِ ہسا آو وننہٕ کہِ یہِ چھُ سرینگرُک، مگر یہِ آو برونٛہہ کُن، یہِ چھُ ییٚتہِ کُے، یہِ چھُ ییٚمی بستی ہُنٛد، تہٕ ییٚمۍ چھِ ییٚتہِ ترٛےٚ مرلہٕ وقف کٔرمٕتۍ۔ اَتھ کیٛاہ چھِ قۭمتھ گژھان؟ اَتھ چھِ گژھان ترٛٮ۪ن مرلن 3 لچھ رۄپیہِ قۭمتھ۔ یہِ تہِ چھِ، بوٗلۍ چھِ برقرار، مگر یُس یہِ چھُ، چھِ کمیونِکیشن گیپ، أسۍ چھِ یژھان اَتھ اصلاح کرُن۔ ظہور احمد رٲتھر صٲبن تہِ شاید 20,000 رۄپیہِ دِتمٕتۍ۔ اللہ تعالیٰ کٔرِنۍ أمۍ سُنٛد یہِ تہِ قبوٗل۔ یَتھ یُس یہِ 3 لچھن ہُنٛد یُس مسلہٕ چھُ، ترٛٮ۪ن مرلن ہُنٛد، دپان چھِ محترم جاوید صٲب، یہِ بوٗلۍ چھِ وُنہِ اوپن، یعنی وُنہِ تہِ ہیٚکہِ کانٛہہ انسان اتھ 3 لچھن ہٕنٛزِ بولہِ برونٛہہ پٔکِتھ، ییٚمِس اللہ تعالیٰ ہن توفیق آسہِ تھوٚومُت، استعداد آسہِ تھوٚومُت، جنتس منٛز آسہِ، جنتُک سودا آسہِ یژھان کرُن، تہٕ سُہ پکہِ خٲر کِس اتھ مشنس منٛز برونٛٹھ۔ بہٕ کرٕ دعا اللہ تعالیٰ ہس، رب العالمین کٔرِن سارنٕے عطیہ دہندگانن ہٕنٛدۍ عطیات قبوٗل، بلکہِ یِم صُبحٲے پٮ۪ٹھ وُنِس تام یتھ مجلس منٛز، یہِ حظ یہِ تشریف آور سپدے، أسۍ چھِ دعا کران اللہ تعالیٰ کٔرِن سارنٕے ہٕنٛز حٲضری قبوٗل۔ ترٛےٚ مرلہٕ زٔمیٖن، اتھ ہیٚکہِ ژورو مرلو سۭتۍ تہِ گٔژھِتھ، اور 3 لچھ، اتھ ہیٚکہِ 3.5 لچھو سۭتۍ تہِ، 4 لچھو سۭتۍ تہِ۔ اگر کانٛہہ اہلِ خٲر وُنہِ تہِ چھُ لبان پننِس پانس منٛز استطاعت، سُہ پکہِ برونٛٹھ اور خوش قسمتن منٛز لیکھناوِ سُہ پنُن ناو۔ بہرحال، أسۍ چھِ دعا کران رب العالمین کٔرِن سانٮ۪ن علماہن، مرکزی علماہن رٲچھ، یِم باقیو ضلعو پٮ۪ٹھ سٲنۍ علماء آے، تِمن کٔرِن اللہ تعالیٰ رٲچھ، تۄہہِ کٔرِنو رٲچھ، ییٚتہِ کٮ۪ن تحصیل کٮ۪ن ذِمہٕ دارن، ضلعہٕ کٮ۪ن ذِمہٕ دارن کٔرِن اللہ تعالیٰ پنٕنۍ حفظ، پنٕنۍ حفاظت۔ رب العالمین کٔرِنو دُنیا تہِ آباد، رب العالمین کٔرِنو عقبہ تہِ آباد۔ ترٛےٚ مرلہٕ، ترٛٮ۪ن مرلن گوٚو نہٕ وُنہِ سبقت کینٛہہ۔ کیٛاہ حض تۄہہِ منٛز چھا کانٛہہ یپٲرۍ؟ جاوید صٲب چھُ وُنہِ تہِ انتظارس منٛز، کانٛہہ خٲرُک سبقت کرن وول، اہل ایمان کرِ یتھ منٛز سبقت۔ اللہ تعالیٰ کٔرِنو دُنیا تہِ آباد، عقبہ تہِ آباد، تتہِ چہِ نعمتہٕ تہِ کٔرِنو اللہ تعالیٰ تۄہہِ خٲطرٕ وٲفِر، دُنیاہس منٛز تہِ تھٲونو پرٛٮ۪تھ غم تہٕ پرٛٮ۪تھ پریشٲنی نِش محفوٗظ۔ اور یُس حدیث مےٚ پریاو پننِس خطابس منٛز، آیہِ نہٕ مےٚ تمِچ وضاحت کرنہٕ، صرف ونو بہٕ تۄہہِ ترجمے یوت، تاکہِ تُہۍ گٔژھِو اکھ مفہوٗم ہٮ۪تھ۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، دُنیاہس منٛز چھِ انسان ژورن قٕسمن ہٕنٛدۍ۔ اکھ قٕسم چھُ سُہ، ییٚمِس اللہ تعالیٰ ہن علم تہِ تہٕ مال تہِ دیُت، مگر پتہٕ چھُ سُہ تتھ مالس منٛز اللہ تعالیٰ سٕنٛدِ حُکمہٕ مُطٲبِق خرٕچ کران، تقویٰ تہِ چھُ کران، صلہ رحمی تہِ چھُ کران۔ فرمووُکھ، یہِ چھُ اللہ تعالیٰ سٕنٛدٮ۪ن ساروی کھۄتہٕ اعلیٰ مقاماتن پٮ۪ٹھ فٲیِز۔ بیٛاکھ چھُ سُہ نفر، ییٚمِس اللہ تعالیٰ ہن علم دیُت، مگر مال دیُتنس نہٕ کینٛہہ۔ سُہ چھُ ونان، نیت چھُ کران، اگر مےٚ تہِ آسہِ ہا، بہٕ تہِ کرٕ ہا ہُمۍ سٕنٛدی پٲٹھۍ۔ فرمان رسول اکرم، فہما فی الاجر سوا، یِم دۄشوے بُزرگ چھِ اجرس منٛز برابر۔ اور پتہٕ چھُ فرمان، ترٛیٚیِم نفر گوٚو سُہ، ییٚمِس اللہ تعالیٰ ہن مال دیُت، مگر علم دیُتنس نہٕ کینٛہہ، مگر سُہ چھُ علم نہ آسنہٕ موٗجوٗبن اتھ مالس منٛز راوان اور اللہ تعالیٰ سٕنٛدۍ حقوٗق چھُ پامال کران، حرام کٲری چھُ کران، رشتن تہِ ناتن تہِ چھُنہٕ واتان۔ فرمووُکھ، فہو باخبث المنازل، یُس یہِ شخص چھُ، یہِ چھُ ساروی کھۄتہٕ بدتریٖن مقامس پٮ۪ٹھ اللہ تعالیٰ سٕنٛدٮ۪ن۔ اور ژوٗرِم گوٚو سُہ شخص، ییٚمِس نہ مال نہ علم، مگر دپان چھُ، اگر مےٚ مال آسہِ ہا، بہٕ تہِ کرٕ ہا أمِس ترٛیٚیمہِ سٕنٛدۍ پٲٹھۍ ناحق اللہ تعالیٰ سٕنٛدٮ۪ن یِمن حرام وتن منٛز خرٕچ۔ فرموو رسول اکرم صلی اللہ علیہ وسلم، فہما فی الوزر سوا، یِم چھِ گۄنہس منٛز برابر۔ بہرحال، تُہۍ تہِ ہیٚکِو کانٛہہ نیت کٔرِتھ، اگر اَسہِ آسہِ ہا مال، أسۍ کرہو رۄب سٕنٛزِ وتہِ منٛز خرٕچ۔ اور اللہ تعالیٰ دِیہِ انشاءاللہ نیتن تہِ ثواب۔ رب العالمین کٔرِنو دُنیا تہِ آباد، عقبہ تہِ آباد۔ بہٕ چھُس اَکہِ پھِرِ بیٚیہِ مرکزی علماء کرامن ہُنٛد، ضلعہٕ ذِمہٕ دارن ہُنٛد، تحصیل کٮ۪ن ذِمہٕ دارن ہُنٛد اور بیٚیو ضلعو پٮ۪ٹھ یِنہٕ والٮ۪ن پننٮ۪ن علماء کرامن تہٕ سامعیٖنن تہٕ سامعاتن ہُنٛد شُکر گُزار۔ اور آڈینسس منٛز بیہن وٲلۍ سٲنۍ سٲری خۄش نصیٖب مُسلمان، تِہُنٛد شُکر گُزار۔ اور رۄبس چھُس تۄہہِ تہٕ پانس خٲطرٕ مغفرتُک دعا کران، رزقُک دعا کران، رۄب سٕنٛدِ رحمتُک دعا کران۔ اللہ تعالیٰ کٔرِن سانٮ۪ن اسلافن تہِ مغفرت، زِندن تہِ کٔرِن ہدایت اور اسہِ تھٲوِن راہِ حقس پٮ۪ٹھ۔ وصلی اللہ تبارک و تعالیٰ علی خیر خلقہ محمد و آلہ و صحبہ اجمعین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔